نٔے سواگت، welcome ہوننگ چھُ سے ییٚتھۍ چینلن منٛز۔ از وٕچھو سُہ گاندلت سیٖن انڈیہٕکۍ ڈرامہُک، یہِ وٕچھِتھ کوٚڑ امریکہن پنُن فوج افغانستان منٛز۔ وۄنۍ سوزن یِمن تور لڑنہِ۔ جو بھی اس چاند کا ٹکڑا سب سے پہلے یہاں پہ لے کے آئے گا، وہ میرا شوہر بنے گا۔ گۄڈٕ وَن تہٕ اَسہِ، سے ما چھُ دِماغ گیسَس پٮ۪ٹھ زولمُت؟ یہِ چھا کُلٮ۪ن پٮ۪ٹھ زوٗن کھسان؟ دَپو دَہ والو۔ یِژھ ڈِمانڈ تھاونہٕ برٛونٛہہ گژھنَے سے ناسا وٲلۍ رَٹٕنۍ۔ مگر کیوں؟ کیٛازِ کہِ تِم کَرن پَتہٕ چٲنِس مٲلۍ سٕنٛدِ کھرِ پٮ۪ٹھ ریسرچ۔ چاند کا ٹکڑا؟ مطلب چاند کو زمین پہ لانا پڑے گا؟ ییٚمِس چھِ مٮ۪نٛگن کنن بِہِتھ۔ نستہِ منٛز چھِ حٲران تِتھ کٲٹھۍ گژھان زن والہِ پٔزی پٲٹھۍ۔ ؤلِو وٕچھو برٛونٛہہ کُن کیٛاہ کرن یِم۔ یہ کیا ہے؟ जनता को आप मूर्ख समझना बंद कर दीजिए। اے بابا لعنت ژھٕنۍ بابا خدا۔ اے، یہِ کُسٕے چھُ؟ اے، بِلے، اے، یہِ کُسٕے چھُ؟ اے؟ اے، تِمو چھُکھ ڈوٚلمُت، اے، تِمو چھُو پاگل، یا۔ ہم نے چاند کا ٹکڑا توڑ دیا۔ Miracle, miracle, miracle. Miracle.